بہٕ حظ کٔر کٲم، بہٕ حظ درٛاوُس ریڈا، نفر آو، أمۍ کٔر کٲم، دوٚپُن مےٚ چھِ ژٕ یانہِ حظ ژور بٲے حظ. بہٕ ووتُس گاوُس حظ أمِس سۭتۍ تہٕ تہِ مٲدان حظ ووتُس بہٕ، تَتہِ حظ آے نفر ترٛےٚ، یِمو حظ دِژ مےٚ أچھَن تھوٚپ تہٕ مےٚ نہٕ حظ چھِنہٕ پَے پَتہٕ کِہیٖنۍ دٔلیٖل کیٛاہ گٔے. بہٕ کوٚت ووت حظ تہٕ ترٛووَس بہٕ. اچھا وٕنکیٚنَس اوسُس پانٛژَن دۄہَن کَسٹڈی اَندَر. تہِ نہٕ حظ چھِنہٕ مےٚ پَیی کینٛہہ بہٕ کَتہِ حظ اوسُس، بہٕ کَتھ جایہِ اوسُس، واتنووَس کوٚت حظ. اچھا تہِ چھِنہٕ مےٚ پَتہ حظ کینٛہہ. فوٹو حظ ٲس دِتھ. ووٚنُکھ کیٛاہ ووٚن پانٛژَن دۄہَن کیٛاہ ووٚنُکھ؟ یِمَن حظ ووٚن نہٕ کِہیٖنۍ کانٛہہ حالات. یِمَن حظ ووٚن نہٕ کانٛہہ حالاتٕے حظ کِہیٖنۍ کوٚر دِتھ حظ. مطلب کَتھ باتھ، کھیوٚن چیوٚن کِہیٖنۍ نہٕ کانٛہہ قٕصَے نہٕ. کٕہٕنۍ نہٕ کانٛہہ قٕصَے نہٕ. کٔژ نَفر ٲسۍ کیٛاہ ٲسۍ؟ تِم حظ ٲسۍ نَفر، ترٛےٚ نَفر حظ ٲسۍ. ژےٚ کیٛاہ اوس باسان پَنٕنہِ جایہِ مطلب؟ اَتہِ نہٕ حظ ہٮ۪کہٕ نہٕ بہٕ کانٛہہ حِسابٕے حظ ؤنِتھ. اچھا کیٛاہ پَتہ کُس اوس. زور زَبردستی مہ کٔرٕکھ کُنہِ سایڈٕ؟ نہ حظ نہ، زور زَبردستی نہ حظ کٔر نہٕ کینٛہہ، مطلب پوٚٹُے حظ دِژٕکھ تہٕ بَس. اچھا لویُک کوٚرُکھ نہ کِہیٖنۍ حظ کینٛہہ. بیٚیہِ کانٛہہ مجیٖد نہ کانٛہہ قٕصَے نہٕ حظ کِہیٖنۍ حظ کِہیٖنۍ حظ. بیٚیہِ ییٚمہِ ساتہٕ تُہۍ گَرٕ وٲتِو ٹایم کیٛاہ اوس تَمہِ ساتہٕ؟ کَم اَز کَم حظ اوس اَکھ بَجے راتَس کُن حظ بہٕ بۄن گاڑِ منٛز اوٚڑ دِتھ، مےٚ نہ حظ چھُنہٕ پَیی کینٛہہ. ییٚمہِ ساتہٕ تُہۍ پٔٹ مٕژرٲوٕ تُہۍ کَتَس ٲسِو پَتہٕ تَمہِ ساتہٕ؟ بہٕ حظ اوسُس ووتمُت کہِ ییٚتنَس اوسُس بہٕ، حظ اوسُس کَمَس کَم اَکھ کِلوٗ اوٚڑ کِلوٗ میٖٹر اوس پوٚکمُت یِتھَے کٔنۍ. اَچھا اَچھا یِتھَے کٔنۍ بہٕ ووتُس پَتہٕ پنٛنِس یَتھ بازرَس منٛز. اَچھا اَچھا پَتہٕ کٔژِ بَجہِ وٲتِو تُہۍ پَنٕنِس جایہِ مُقامَس پٮ۪ٹھ؟ پَنٕنِس جایہِ مُقامَس پٮ۪ٹھ حظ وٲتۍ أسۍ کَم اَز کَم اَکھ بَجے حظ. رٲژ ہٕنٛز اَکھ بَجے. اَہن حظ ڈۄڈ بَجے اَکھ بَجے. اچھا ییٚمہِ ساتہٕ تُہۍ گَرٕ وٲتِو تٔمِس گَرِکٮ۪ن کیٛاہ محسوٗس گوٚو تَمہِ ساتہٕ؟ تَمہِ ساتہٕ حظ گوٚو واریاہ کینٛہہ محسوٗس یِمَن حظ. اچھا آپ نے اپنے بَچو کے ساتھ مُلاقات کیا اُس ٹایم؟ کِس ٹایم سَر؟ ییٚمہِ ساتہٕ تُہۍ گَرٕ وٲتِو. ہاں عبید بیٹا کھڑے ہو جا، وتھ وتھ تھوٚد. ییٚمہِ ساتہٕ ژےٚ ابوٗ جی پَنُن گَرٕ ووتُے، ژٕ اوسکا شۄنٛگِتھ کِنہٕ ژٕ اوس خُشارٕے؟ اچھا اچھا پَتہٕ کیٛاہ اوسُکھ ژٕ؟ اچھا اچھا چلو ٹھیٖک ہے. پَتہٕ حظ ووت ییٚتہِ کُہرام حظ ووت کُہرام ییٚتہِ حظ ووت کُہرام پَتہٕ.